یِتھَے پٲٹھۍ چھُ یہِ ابو ہریرہ بیان کران۔ مِشکات شریٖفَس منٛز چھُ لیکھِتھ، لا الہ الا اللہ۔ أمِس چھُ طٲلب، أمۍ دوٚپ، یا حضرت، ییٚلہِ حضرت غوث پاکو کوٚر دعویٰ، "ھذا وجودی جدی لا وجود عبدالقادر"۔ أمِس ہسا چھُنہٕ عبدالقادر وجوٗد، چھُ صرف خۄداے سُنٛد۔ کیٛازِ ساروٕے ؤلِیَن ہسا چھُ میون کھۄر لَکٕٹ۔ تہٕ یہِ گژھِ آسُن مےٚ رٔٹۍ رسوٗل سٕنٛدۍ پاے۔ تہٕ وۄنۍ وَنہٕ ہاو یہِ، یہِ ووت 350 وُہٕرۍ۔ غوث پاک اَتی پٮ۪ٹھ ٲسۍ أمۍ سُنٛد یہِ شرف۔ نہ، وُنہِ اوس حضرت غوث پاک دُنیاہَس یِنہٕ۔ امیر المومنین علی لوٚگ پتہٕ رسالت مآبس۔ ژےٚ دوٚپُتھ چھُس اَکہِ دۄہ علی بناوُن ؤلی، پتہٕ کر بنایہِ ؤلی، کر بنایہِ؟ السلام علیکم۔ وۄنۍ لگیو بنایہِ، نیٖرِو گۄڈٕ کھیٚیِو بتہٕ، پتہٕ یِیِو کوٚت گٔژھِو وُرِ پٮ۪ٹھ۔ واز چھُ جِگلان، ترٛاوان چھُ، بٲگراوان چھُ، یہِ نیر لگے، نیر لگے، گۄڈٕ یِیِو تورے تہٕ پتہٕ بیٚہمو۔ وَلہٕ، وَلہٕ نظر دِ، وَلہٕ تام بیٚہہ أکِس مِنٹَس، کَتھ چھِ ییٚتہِ، کَتھ چھِ ییٚتہِ۔ پَتہٕ کَرٕ توٚتام دِوان چھِ زَلام وَسان دِنہِ یِم بَتہٕ۔ اَتہِ چھِ 35 ترٛامہِ رٔنِتھ۔ أسۍ چھِ سَمو۔ نہ حظ، وَتہٕ ؤنِو۔ اَدٕ تی ؤنِو۔ ستھ ترٛامہِ رٔنِتھ۔ وَتھ سا، وَتھ سا کھےٚ سا بَتہٕ۔ اَتھ چھا دِوان بَڑٕ؟ نہ حظ، نہ، دوٚپمَس مۄنٛڈ نِش کھٮ۪وان تٔتھی۔ کٕم؟ وۄنۍ چھُ لاسٹ تہِ وۄنۍ پَکناوان تِم۔ اَدٕ حال تام کَتھ دَپان چھِ، أمِس چھِ کَتھ بوزٕنۍ، بیٚہہ پَتہٕ۔ نہ سا کَر۔ وُنہِ اوس حضرت غوث الاعظم دُنیاہَس منٛز تہٕ رسالت مآبن ووٚن علیَن، کوٚرُکھ حضرت شکوہ کوٚرُکھ حضرت نوٗرِ بتولَس نِش، أمِس نِش، فاطمہ زہراہَس نِش۔ چٲنۍ مٲلۍ دوٚپ، ژٕ بَناوَکھ ؤلی دوستہِ خۄدا، سُہ کر بَناوِ؟ وَنان چھُکھ نہٕ۔ أمۍ کوٚر پانَے پھیوٗرُس، یِتھَے پٲٹھۍ پھیٖرۍ تِم پانَے۔ بہٕ ہٮ۪کہٕ نہٕ وۄنۍ لوٚگمُت کہِ بارَس سۭتۍ چون جذبہٕ پاک ڈٲلِتھ۔ اَکہِ اَندٕ بہٕ کَتہِ اَنہٕ سُہ طاقت، بہٕ کَرٕ اَکہِ اَندٕ بیٚیِس اَندَس جذبہٕ پاکَس۔ تُہٕنٛدِس۔ یہِ چھُ وَنان، تَمہِ ساتہٕ پھیٖرۍ تِم یِتھَے پٲٹھۍ پانَے۔ وٕچھِو علی سُنٛد شان کیٛاہ اوس، ؤلی کِتھ پٲٹھۍ بَنوو۔ پرٛٮ۪تھ کٲنٛسہِ نبیَن بَنوو، تھٲو عرفانٕچ کَتھ۔ علی سٕنٛدِ ذٔریعے وٲژ دربدری غوث پاک۔ تیٚلہِ کَتہِ ہیٚچھِ ہا؟ اگر علی یہِ اَتھ رہبری پَتہٕ اِمامَت کَرِ ہا، اَتھ رسالت مآب ؤلی بَنہِ ہا نہٕ کٕہٕنۍ۔ مگر أمِس تھوٚد تہِ چھُ دستگیٖر سُنٛد شرف۔ أمۍ دوٚپُس، میٲنۍ قدم آسن پرٛٮ۪تھ ؤرِیَس دوشن، کیٛازِ مےٚ چھُ رسول خۄداے سٕنٛدٮ۪ن پاین دوش۔ ییٚلہِ تِمو معراج کوٚر، معراج پیوٚکھ نا وَنُن پَتہٕ لُکَن۔ یارو دوٚپ نا، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ پانہٕ کوٚرُن بیٚکھ، اَتہِ کیٛاہ چھُکھ وَنان؟ دوٚپُن، تۄہہِ تہِ تُلُم پانٛژھ انعام تَمِکۍ۔ ییٚلہِ پانٛژن وقتن تُہۍ یاد کٔرِہُن پنُن رۄب۔ الصلاة معراج المؤمنین۔ خۄداے سُنٛد یاد چھُ مومن سُنٛد معراج۔ صلات تھوٚو یِمو ناو پتہٕ پتہٕ نٮ۪مازِ۔ مگر اصلی اوس صلات پتہٕ ہر شاہس منٛز یاد خۄدا اِنسانس تھاوُن۔ یہِ اوس نہٕ اَکی ساتہٕ مۄکلاوُن کینٛہہ۔ پتہٕ کوٚر جناب امیر المومنین، یا رسول اللہ صلی اللہ علیہ وسلم، کوٚرُن فاطمہ زہرا پٮ۪ٹھ یہِ ؤلی بناوُن۔ فرموس، پگاہ ونہوس چانہِ خٲطرٕ۔ وُنہِ اوس نہٕ یِہُنٛد جسد اَتھ وُنہِ کینٛہہ۔ مسجد نبویَس منٛز چھُ یہِ اوکس پٮ۪ٹھ نٮ۪بر کَنہِ، یہِ آو اَپٲرۍ حضوٗرن پیٚیہِ فاطمہ زہراہَس کلام یاد۔ کلام عرض۔ فرموس، ہے، ییٚلہِ یوٚتام ژےٚ گٔے تاکَس پٮ۪ٹھ کِتاب یاد نہٕ۔ یہِ ژاو مسجد نبویَس منٛز، وُچھُن تاکَس پٮ۪ٹھ کِتاب۔ پَشپوُن پَس لَگوس۔ ژےٚ چھُے مےٚ ووٚنمُت، مےٚ وُچھ ترٛیٚیہِ لَٹہِ خوابَس منٛز۔ مےٚ ووٚن، اَکی لَٹہِ کٔر کَتھ، دۄن نہٕ کینٛہہ۔ بوٚڑ چھُ صحیح اَتہِ۔ اَہَن حظ، بِلکُل، بِلکُل۔ ییٚمہِ ساتہٕ خواب وُچھ۔ صمد صٲبنہِ وُچھ، صمد نٲدِنہِ وُچھ۔ یہِ آو شُکُر۔ اَتہِ وُچھ دوٚیمہِ لَٹہِ۔